بسم الله والحمد لله والصلاة والسلام على رسول الله نبينا محمد وعلى آله وأصحابه أجمعين أما بعد أعوذ بالله السميع العليم من الشيطان الرجيم إن الدين عند الله الإسلام وقال تعالى وَمَنْ يَبْتَغِ غَيْرَ الْإِسْلَامِ دِينًا فَلَيُقْبَلَ مِنْهُ وَهُوَ فِي الْآخِرَةِ مِنَ الْخَاسِرِينَ وقال النبي الرحمة صلى الله عليه وآله وسلم مَنْ لَمْ يَرْحَمْ صَغِيرَنَا وَلَمْ يُؤَكِّرْ كَبِيرَنَا لَيْسَ مِنَّا أو كما قال النبي صلى الله عليه وآله وسلم میں نے کہا ماجو بینو کورو شروع اندر ہم دوستانہ شکر تعریف اللہ تعالیٰ سن خطر یس اللہ تعالیٰ معبود برحق اللہ تعالیٰ سون مشکل کشا تحاجت روا یمس سو دی تمس نن وول چھن کان یمس اللہ تعالیٰ نی تمس دن وول چھن کان درود و سلام سن برذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم سری پر صلی اللہ علیہ وسلم یم سن رہبر اعظم اور یم اللہ تعالیٰ سوز رحمت کائنات بنائے آج کر بس حساس اہم ضروری نقطس پہ کت یمچ اس سارے ضرورت ہے ونکس تھی روزو بڑ حساس یم بچہ تھو سائلنٹ حس مطلب پنہ جائے اسلام من حش اور نش ہند حقوق کی ذمہ داری اسلام ہر حق والس حق دتم ساروی کھت بوڑ حق چھ اللہ تعالیٰ سن کم سن سر ون اللہ تعالیٰ اس اللہ تعالیٰ سون خالق مالک مشکل کشا حاجت روا تمیش اس رشمت سو چھ اس رچھان اور سوئی رشتے انشاء اللہ انشاء اللہ ون میں ام موجود اگر زندہ روز سوئی رش ام پت اتھے کن اسلام من بنیادی حقوق حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یم سن رہبر اعظم سن مرشد کامل سن آخری رسول سری پر صلی اللہ علیہ وسلم اتھے کن مالس ماجہ حقوق اسلام واضح کر اولادن حقوق ہمسائن حقوق رشتہ دارن حقوق یہ رش رش اسلام واضح کرم اتھے کن خواتین ماجن بین کور حقوق تم حق دم ماجن بین کور اسلام نس دے کن مزدور سن حق بچن ہند حق علماء ہند حق ہر اکس حق والی دت اللہ تعالیٰ حق ان اللہ آتا کل ذی حق حقہ فاتو کل ذی حق حقہ آج زانو ان شاء اللہ اسلام من تقریباً گول لڑ امی آئی ہش تہ نوشین حقوق مے کیا تھو یہ خطاب آمدن تاز یہ خطاب گرن ہز اصلاح کن یل گرس من نوش تہ ہش ٹھیک آس گر ٹھیک اللہ تعالیٰ بچین اگر ان دون من کی گڑبڑ آس گڑبڑ آو تھی سمجھ تیل گرس گڑبڑ اللہ تعالیٰ رچن گڑبڑ بہم ڈائریکٹ پنس یت حساس خطابس کن اور تھی تھی روزو زبردست حساس گوڈنک حق تہ ذمہ داری بہ کر کمبائن دونونی ہش کم حق نوشین نوش کم حق اہن ہشی ہند اور تہ گھ وارن کتن پہ تعجب وارن کتن پہ گھ تعجب یہ ہش تہ نوش کیا گوڈنک حق یم دونوے گسن دین ہچن سر ون دین اسلام ہچن اور یم گسن ات من پانونی مددگار آسن
اگر ہشہ مز دینچ کمزوری نوش حق، اگر نوشہ مز دینچ کمزوری ہشہ حق، امس کیا دین ہچن قرآن بی صحیح حدیث سیرت صحابہ امس ون گڈن حق اقرا بسم ربک الذی خلق خلق الانسان من علق اقرا وربک الاکرم الذی علم بالقلم علم الانسان ما لم يعلم. اللہ تعالیٰ ان چھ گڈن فرمومت علم، کیا فرمومت علم، یہ دین چھ دین اسلام گومت شروع علم سے، علم ورائے چھ شوبہ یہ شرعی علم ورائے، اور اس سے اگر کا مسلمان یا مسلمان خاتون سائنس علم تہ پری، بایولوجی پری، زوالوجی پری، امبریالوجی پری، ٹیکنیک پری وغیرہ وغیرہ، شرم و حیاس مز، عفتس مز، پردس مز، الحمدللہ اختلاط ورائے، کو ایجوکیشن ورائے اسلام چھ اس ترقی ہچناوان، کیا ہچناوان، سن کور گژھ اک بڑ گینیکولوجسٹ تہ آسن، سن کور گژھ اک بہترین ڈاکٹر تہ نرس تہ آسن، تاکہ کور کرے کورے علاج، کور کرے کور کرے کورے آپریشن، ہوٹ مڑے آپریشن نہ کیا تو مولوی صاحب مسا ضرورت پہ ہوٹ مڑے ما کر آپریشن تبس ول ان کھور پسڑے کھور نوز بل مسا ضرورت پہ گونے خواب کیا ان میں شباش سر منو یرفع اللہ الذین آمنوا آمنوا منکم والذین اوتوا العلم درجات فاسألوا اہل الذکر ان کنتم لا تعلمون شہید اللہ انہ لا الہ الا ہو والملائکہ واولو العلم قائما بالقسط وما یأکلہا الا العالمون قل هل یستوی الذین یعلمون والذین لا یعلمون انما یتذکر اولو الالباب العلماء ورثة الانبیاء من یرید اللہ به خیر یفقہ فی الدین خیرک من تعلم القرآن وعلمه وغیرہ وغیرہ یم سارے یم ساری نصوص چھ دلیل علم اس کرس عظمت علم کو تاہم چھ انما یخشى اللہ من عباده العلماء اللہ تعالی چھ پنن بندن مز کھوچان علم علم وے اورا چنگن کر نبر دفا دار کن لگا چنگن اپ کو پتہ نہیں اپ کہاں ہیں اس کو باہر پھینکو باہر پھینکو اس کو اس عظیم اتنے عظیم پروگرام میں ٹنڈل کھالا نعوذ باللہ اور آپ ہنس رہے ہیں نعوذ باللہ پڑھو یہ تم ونکس بڑس عبادت مت اللہ تعالیٰ سے فضل کرم سے نمبر دویم گڈن کیا ون میں نشت ہش گڈنی ذمہ داری حق پان ون کیا کوپریشن کرون دین ہچنس اللہ تعالیٰ کرن من دونوئی پنہ دین سے مالا مال اور اس سارنے کرن اللہ تعالیٰ پنہ دین رحمت سے مالا مال نمبر دویم حق دویم حق کیا گوس آسن تہ ونا بہ دویم ذمہ داری یاد تھو اس تہ ہش اس تہ نوش آس پنن پانن چھ سام ہو بہ سا کر ادا کن نہ اگر نہ ادا کر اس کی پٹھے ان شاء اللہ تیل گھن سن گھر ٹھیک پز پہ ساری فتنہ گھن سارے گھرن مز دور دویم حق کیا گوس آسن اہن اس ہش تہ نوش چھ یہ سمجھن امس گھ عقید آسن یہ سمجھن امس گھ تصور آسن احساس آسن فیلنگ آسن ڈزائر آسن اچھن نش تہ ہش کی ماج کور سر ون حس بڑ پا ون ماج کور یہ اصطلاح ترو حس لکڑ نوش زیٹھ نوش منزم نوش بڑ نوش یہ اصطلاح ترو یہ مشر بلکہ ون لکڑ کور منزم کور بڑ کور اور یہ ہش اصطلاح ترو اگرچہ اس عرفس من ون مگر اس کی پہ کیا تھو یاد اس موج پن اکہ ماجہ نش درائے حالانکہ سہ موج ہمیشہ موج ون آئی بیس ماجہ نش فرق مہ توے یہ ہش موج زامترس خاطر نکاح مز حرام یہ ہمیشہ امس محرم یہ ہک سفرس مز امس ست پکت یہ ہک تنہی مز روزت امس چھ حرام یہ ماجہ پتھر حس پلس تہ مز کچھ ہش تہ نوش اتھ تلتھ فخر سان بہ ون کہین نہ یتن یتن ونکس ہش تہ پروگرامس مز نوش تہ پروگرام ماشاء اللہ ماشاء اللہ پلس پانہ ون ونو کوری تہ موجی پانہ ون
بڑِ، میانہِ موجی تہِ میانہِ کوٗری، نہ حظ اصل، یہِ چھُنا علمی تربیتی پروگرام، عظیٖم پروگرام، میانہِ موجی میانہِ کوٗری بڑِ، جزاک اللہ، بیٚیہِ کُس چھُ حظ؟ اہن حظ میانہِ موجی میانہِ کوٗری، جلدی جزاک، یِہوے چھُ تھاوُن گرن منٛز، یہِ چھا وعدٕ؟ میانہِ نۄش یی نہٕ کینٛہہ، میری بہو نہیں، میٲنۍ ہش نہٕ کینٛہہ، ییٚلہِ اَسہِ ہش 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 ووٚن، نۄشہِ ووٚن کٔرِو کٔرِو کش کش کش، نعوذ باللہ، کٔرِو کش، وۄنۍ چھِ پرایم منسٹر، بہٕ چھُس ہوم منسٹر، یہِ کۄس چھےٚ وۄنۍ؟ یِتھے کٔنۍ ہشہِ دۄہ دوٚپُن بٕے یژھ گٔژھٕس روزُن پرایم منسٹر، نۄش کۄس گٔے؟ ہتے یِتہِ ہے بَنہِ ہش اَکہِ وقتہٕ، أزکہِ پٮ۪ٹھ چھُ یہِ مَشراوُن، أزکہِ پٮ۪ٹھ تھاوُن چھُ ہش تہِ، اہن حظ ماجہِ کو اِنشاء اللہ، یِہوے محبتُک فِضا چھُ عام کَرُن. نمبر ترٛیِم، چوٗنٛکہِ وقتہٕ چھِ قِلت، جزاک اللہ خیر، نمبر ترٛیِم، احترام و شفقت، سٲری ؤنِو، ریسپیکٹ اینڈ مرسی، بلیسِنٛگ، نۄشہِ پَزِ ہشہِ سمجھن موٗجوٗد، ماجہِ ییٚمِس نۄشہِ ایز ہشہِ ماجہِ، أمِس پَزِ نۄشہِ پٮ۪ٹھ شفقت کَرُن، رحم، یہِ چھُنا کوٗر پَنٕنۍ، اور نۄشہِ پَزِ أمِس عزت تہِ احترام کَرُن، اُردا یاد حظ، لیس منا، رسول رحمت صلی اللہ علیہ وسلم فرمان، سُہ چھی نہٕ اَسہِ منٛز، ملم یرحم صغیرنا ولم یؤکر کبیرنا، یُس نہٕ سٲنِس لۄکٹِس کَرِ رحم، سٲنِس بٔڑِس کَرِ نہٕ عزت، ہشن ذِمہٕ دٲری، ہشہِ ماجن، أمِس نۄشہِ حظ کٔرۍ زِ رحم، یہِ چھے ژےٚ لۄکٕٹ، یہِ چھے ژےٚ کوٗر، یہِ چھے ژےٚ جِگر، یہِ چھے ژےٚ نِش گۄلاب، أکِس ماجہِ نِش درٛاے، وَنے ژےٚ نِش، بٔلکہِ ژےٚ چھے وۄنۍ زیادٕ، أمِس چھِ ژےٚ پٮ۪ٹھ زیادٕ توقع، کٔمِس، تۄہہِ چھا سَمجھ یِوان؟ اور أمِس نۄشہِ، أمِس ہمشیرَس گُزٲرِش، أمِس کورِ گُزٲرِش، یہِ زٲنۍزَن پَنٕنۍ موج، یہِ زٲنۍزَن پَنٕنۍ موج، ماجہِ ہُنٛد عزت، ماجہِ ہُنٛد احترام، ماجہِ ہِنٛز قدٕر، ماجہِ ہُنٛد تصوُر، یہِ نہٕ فرق کَرَکھ یِمَن دۄن ماجَن، یہِ چھا وعدٕ؟ عزت تہِ احترام، بیٚیہِ شفقت، وللہ اگر أسۍ یَتھ حدیٖث مُبارکَس پٮ۪ٹھ پَکو نا، یَتھ دُنیاہَس چھِ سٲرسٕے بہار، کَتھ لۄکٹٮ۪ن کٔرِو رحم، بَڑٮ۪ن کٔرِو احترام، یُس نہٕ کَرِ سُہ چھی نہٕ اَتھ اُمَتَس، سُہ چھی نہٕ اَسہِ منٛز، سُبحان اللہ سُبحان اللہ، اُستاد کٔرِنۍ شفقت، اہن حظ شاگِرد کٔرِنۍ عزت، حدیٖث مُبارکَس منٛز، وۄستہٕ کٔرِنۍ شفقت، اہن حظ ژاٹہٕ بوج کٔرِنۍ عزت، ڈرٛیوَر صٲب کٔرِنۍ شفقت، کٔلیٖنَر کَرِ أمِس عزت، نۄش کٔرِنۍ عزت، ہش کٔرِنۍ أمِس شفقت، مول موج کٔرِنۍ أمِس شفقت بَچَس یا بَچی، سُہ کیٛاہ کَرِ؟ یِتھَے کٔنۍ باقٕے شوبات، نمبر ژوٗرِم حق ہیٚس تھاوَس، نمبر ژوٗرِم حق، واریاہ حساس نقطہٕ، بیٛاکھ، یہِ چھِ پَنٕنۍ زِندگی بَناوٕنۍ حظ، یُس بہٕ تۄہہِ اِسلامُک آبِ حیات دِوان، تۄہہِ سیٚلِبَس دِوان، سیٚلِبَس تُہُنٛد کیٛاہ چھُ؟ نمبر ژوٗرِم حق، مُتعلِق گوٚبرا تُہۍ اَنَس ہاو شاٹ کھنٛڈ، یہِ گوٚژھ نہٕ باسُن اَتھ منٛز، مطلب نمبر ژوٗرِم حق، ژوٗرِم حق یاد حظ تھٲیزیو، پَردٕ ٲسۍزیو پانہٕ ؤنۍ کَران، میانہِ موجی میانہِ کوٗری پَردٕ ٲسۍزیو کَران، أکِس بیٚکِس ٲسۍزیو نہٕ آبَن زاگان، اَکثر چھُ مارکیٹَس منٛز، اَکثر چھُ مارکیٹ، ہَتہٕ حظ نو دربار، پَتہٕ کٔرِو دربار تہِ اِنشاء اللہ، نمبر ژوٗرِم پانہٕ ؤنۍ کٔرۍزیو پَردٕ، اَکثر چھُ غٲبت کَران، اَکثر چھُ نۄش، واریاہ ہَشہِ نۄشَن تُلان پَردٕ، نۄشہِ تُلان دَپان ہُہ چھے نہ ہُہ کۄس ہُہ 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 دَپان ہُہ چھے نہ ہُہ کۄس کۄس ہُہ چھے نہ ہُہ اَستغفِرُاللہ تٔمِس چھِنہ یہِ تٔمِس چھِنہ ہُہ تٔمِس چھِنہ یہِ اَستغفِرُاللہ اَستغفِرُاللہ پانہٕ ؤنۍ کٔرِو حظ پَردٕ، اگر پانہٕ ؤنۍ ٲسِو وٕچھان کانٛہہ نۄقص ٲب یہِ چھُ غٲب کَران، اللہ تعالیٰ کٔرِو تُہٕنٛدۍ ٲب غٲب، من سترى مسلما ستره الله يوم القيامه، یُس کٲنٛسہِ پردٕ کَرِ ستر کَرِ اللہ تعالیٰ کَرِ أمِس قیامتٕکۍ دۄہ پردٕ، رۄبا اَسہِ کٔرۍ زِ تَتہِ پردٕ،
پردٕ کٔرۍ زیو پانہٕ. یُس کٲنٛسہِ ہِنٛدٮ۪ن آبَن لَگہِ بَتہٕ نۄش لَگہِ ہَشہِ, ہَشہِ لَگہِ نۄشہِ, یَت تبی اللہُ عورتا, اللہ تعالیٰ لَگہِ تٔمۍ سٕنٛدٮ۪ن آبَن پَتہٕ اور تٔمِس کَرِ اللہ تعالیٰ گَرسٕے منٛز دٔلیٖل و خار. خبردار یِن ٲبَن ٲسِو پَتہٕ لَگان, نۄشہِ پَزِ پَردٕ کَرُن کٔمِس؟ مگر ماشاء اللہ, ماشاء اللہ چھُ برٛیکٹَن منٛز, دۄہ راتھ چھِ یِہوٚے کٲم آسان اَکثر وٕنکٮ۪س. کیٛاہ ہُہ والان ییٚمِس پَردٕ, یہِ والان ییٚمِس پَردٕ, ہُہ بٲگراوان ہُمۍ سٕنٛدۍ ٲب, بٲگراوُن اوس محبت, بٲگراوُن اوس عزت, احترام, شفقت, بٲگراوان کیٛاہ چھِ؟ ہُہ وَنان پنٛنہِ ویسہِ ٹوٗرِسٹ کاہَس منٛز, ہُہ وَنان پنٛنہِ ویسہِ مےٚ چھِنا ہَش یِتھ کٔنۍ رانٛٹَس نوزُب, ہُہ چھِ وَنان نۄشہِ مےٚ چھِنا نۄش رانٛٹَس نوزُب. استغفر اللہ, وَنان نہٕ بہٕ لفظ ییٚتٮ۪ن کیٚنٛہہ مگر سَمجھن موٗجوٗب. نمبر ژوٗرِم کیٛاہ ووٚن مےٚ؟ پَردٕ کَر. نمبر پٲنٛژِم, پانہٕ ؤنۍ کٔرۍزیو مَدَد, پانہٕ ؤنۍ بٔنۍزیو أکِس بیٚکہِ سُنٛد پھیوٚک, گَرِچَن کامٮ۪ن منٛز تہِ, دیٖنی کامٮ۪ن منٛز تہِ. اَکثر چھُ گَرَن منٛز گوٚمُت نۄش ہَش آسان ہَٹا کَٹا وٕنۍ لۄکٹٕے آسان, ژَتجی ؤرِش, پَنٛژاہ ؤرِش, الحمدُاللہ. ییٚلہِ نۄش وَنان دَپان مےٚ چھِ کٲم کَران وۄنۍ حرام, رٔٹِنۍ یِہٕے مٔزدوٗر آیو نوزُب اللہ. أمِس نۄشہِ سَمجان چھِ أسۍ نوزُب اللہ مٔزدوٗر. استغفر اللہ, ہے یہِ نہ حظ چھَنہٕ مٔزدوٗر, یہِ چھےٚ کوٗر, ژےٚ کوٗر مٔزدوٗر تہِ کوٗر, أمِس چھِ أسۍ نوزُب اللہ کھر مٔزوٗر سَمجان. کورِ چھِ کامہِ کَران چھُٹی, ہَش چھِ کامہِ کَران چھُٹی, باقٕے چھِ کامہِ کَران چھُٹی, سورُے ڈِپاٹمٮ۪نٛٹ چھِ کٔمِس کھالان. گُہہ تہِ گوٚو أمسٕے کَڑُن, ڈٮ۪سٹبِن تہِ أمسٕے کَڑُن, ہُہ تہِ کَڑُن أمسٕے, یہِ تہِ کَڑُن أمسٕے نوزُب اللہ, باتھروٗم تہِ أمسٕے, لیٹرِن تہِ أمسٕے, یہِ چھِ سٲرٕے عبادت, بہٕ کَرٕ نہٕ اِنکار. مگر یہِ چھا نۄشے یوت کِنہٕ ہَش تہِ چھُ؟ ہے کَتھ کَر, یہِ چھا ہَشے یوت کِنہٕ نۄش تہِ چھُ؟ تۄہہِ منٛز نِنہٕ کانٛہہ یہِ پانَس کُن نہ, یہِ چھُ سٲرسٕے اُمَتَس پیغام, سٲرسٕے اُمَتَس پیغام, اُمَت چَن ماجٮ۪ن بیٚنٮ۪ن یہِ عظیٖم دَرس. پانہٕ ؤنۍ کٔرۍزیو مُبارک تِمن نۄشن تہِ ہَشن, الحمدُاللہ تِم تہِ چھِ بے شُمار, یِم أکِس بیٚکِس چھِ پَلزان, یِم نہٕ ہَتَک چھِ کَران ہَش دَپان مےٚ چھُ اللہ تعالیٰ ہَن پَنُن صحت دیُتمُت, پَنٕنۍ کوٚٹھ دِتمٕتۍ, پَنُن طاقت دیُتمُت. رۄب تھٲیِن ہَشن تہِ وارٕ وَتہِ تہِ نۄشن تہِ وارٕ وَتہِ. نۄش دَپان یہِ چھےٚ موج, بہٕ کٔمِس تھاو مِلنہٕ, یہِ چھُم گَرٕ. نہ چھِ واریاہ تِم تہِ نۄشہِ ماشاء اللہ تِم کٲم کَران, واریاہ کٲم ماشاء اللہ, مگر پَتہٕ وَنان خبر نۄش ٹی وی, خانٛدارٮ۪ن ٹی وی چھُنا ٹی وی, گوٚو خطرناک ٹی وی, دَپان چھِ ووٚنمَیا خانٛدارَس وَنان, ووٚنمَیا دوٚپمَیا تھوٚد وَتھٕ کیٛاہ, دوٚپمَیا ڈاو گوٚو مےٚ, ڈاو أمۍ گَرَن کوٚر مےٚ ڈاو, کٔمِس وَنان, ہُمِس بِچارَس پَنٕنی تفریٖق آسان, ڈاو گوٚو مےٚ, ہے گَرَن کیٛاہ کوٚر مےٚ ڈاو, بقایا تہِ رُت ڈاو ڈاو, نہ کَمَر کُنہِ, نہ کوٚٹھ کُنہِ, نہ ہوش کُنہِ, دوٚپمَیا ہُہ چھُس دَپان واپَس, یِم چھِنا اَسہِ کیس دِوان بازرٕ, ہُہ چھُس دَپان واپَس, ہے وٕنۍ تھاو تہِ پَگاہ خٲطرٕ تہِ اوٚڑ خبر, سارے خبر مان اَکے ساتہٕ, یہِ چھُ ہاٹ ہاٹ, اَمیُک تھاو خیال, چھاٹی پٮ۪ٹھ چھِ پیشَنٹ گُے تہِ ہاٹ اَٹیک گژھان, اَمیُک تھاو خیال, فی سبیل اللہ سورُے ما وَن. یہِ چھِ أمِس ماشاء اللہ گردان پَران گردان, دَپان چھِ پَلو تہِ گژھنہِ آسٕنۍ وٕنۍ, سوٗٹ تہِ گژھی وٕنہِ آسُن, بوٗٹھ تہِ گژھی وٕنہِ آسُن, ہُہ تہِ گژھی یہِ آسُن, چھا سَمجھ تۄہہِ, میک اَپ سامان تہِ گژھی وٕنہِ آسُن, ہُہ تہِ گژھی آسُن, ہا دوٗر پے مےٚ یاد, دوٗر چھِ پرٛون گوٚمُت, دوٗر تہِ گژھی مےٚ یاد, سورُے چھِ أمِس کیٛاہ اَکھ پیکیج کَران حوالہٕ, کٔمِس؟ ہُہ چھُس دَپان یہِ گَرٕ تہِ گٔے ژے, بہٕ درٛاوس نیران, ٲس مالِن کۄس کوٗر, نیرُن پَزِ نہٕ, شرارت پَزِ نہٕ کَرُن, وٕنۍ چھِ نیران خانٛدارٕے وۄنۍ. پانہٕ ؤنۍ کٔرۍزیو وَللہ چھُ یہِ عظیٖم عبادت, عظیٖم صِفت, وَللہ پَنٕنِس رۄبہٕ سُنٛد قسم, یہِ چھُ عظیٖم عمل, عظیٖم کالٹی. کیٛاہ؟ أکِس بیٚکِس پَردٕ کَرُن ہیٚچھُن اِنشاء اللہ, جلد بٲزی نہٕ کیٚنٛہہ. واریاہ زَنہِ چھےٚ تِم ییٚلہِ کٲنٛسہِ چھِنا وٕچھان ٲب حظ, تِمن چھِنہٕ توٚتام نِندرِ یِوان بیٚہوٲنی یوٚتام نہٕ تِم کیٛاہ چھِ کَران, دَپان بہٕ کَرا یہِ ڈاوُن لوڈ. استغفر اللہ, برداشت برداشت, صبر برداشت, ژٕ کر کٲنٛسہِ پردٕ, ژےٚ کَر یہِ رۄب پردٕ اِنشاء اللہ. ٲبو وَرٲے چھا کانٛہہ رۄبَس وَرٲے کَتھ کَر حظ,
چھا کانہہ آب ورٲے بیٚیہِ چھُ پیغمبر آسان معصوٗم صلی اللہ علیہ وسلم، آب ورٲے کُس چھُ اللہ تعالیٰ سوال؟ ییٚلہِ ییٚتہِ نۄشہِ آسان ٲب تَتہِ آسان ہشہِ تہِ ٲب تٔمِس کھۄتہٕ، ییٚتہِ ہشہِ آسان ٲب تَتہِ آسان نۄشہِ تٔمِس کھۄتہٕ ٲب. پردٕ کٔرِو حظ پانہٕ ؤنۍ، غلطی آسہِ وٕچھان پانہٕ ؤنۍ پانہٕ ؤنۍ رُکٲیِو، پانہٕ ؤنۍ پَنٕنہِ جایہِ کٔرِو اِصلاح، عیالَس منٛز مہ ترٲیِو، کِچنَن منٛز مہ ترٲیِو، فیملی منٛز مہ ترٲیِو، پَنٕنہِ جایہِ بٔنِو خٲر خا أکِس بیٚکہِ سُنٛد عٲیٖن. المؤمن مِرآت المؤمن الدین والنصیحة قالوا لمن قال لله ولكتابه ولأئمة المسلمين وعامتهم. دین چھُ خٲر خی ہُناو. اَمہِ پَتہٕ بیٛاکھ ذِمہٕ دٲری، بیٛاکھ حق، پانہٕ ؤنۍ کٔرۍزیو نہٕ حسد. تُہۍ ٲسِو پانہٕ ؤنۍ ماجہِ کورِ، تۄہہِ کیٛاہ حسد کَرُن؟ حسد چھُ توتہِ، حسد چھُ ٲسۍ تہِ حرام عام تہِ، حسد چھُ عملن زالان، یِتھ کٔنۍ زیُن زالان چھُ، نار زالان چھُ زِنِس. ولا تحاسدوا، وۄنۍ ٲسِو بوزان تُہۍ، حسد مہ کٔرِو پانہٕ ؤنۍ. حسد کٔمِس چھُ کوٚرمُت گۄڈنٮ۪تھ؟ اِبلیٖسن، حضرت آدم علیہ السلام. ییٚمہِ دُنیاہُک گۄڈنیُک گۄناہ سُہ گوٚو حسد. البتہ رشک کٔرِو، کَمپِٹِشن کٔرِو قرآن پَرنَس منٛز، حدیٖث پَرنَس منٛز، دیٖن ہیٚچھنَس منٛز، دیٖن پَکنَس پٮ۪ٹھ، شرم و حیاہَس منٛز، عمل کَرنَس منٛز. فلیتنافس المتنافسون لا حسد الا فی اثنتین رجل آتاه الله القرآن ورجل آتاه الله المال. اکھ قرآن وٲلِس بیٚیہِ ییٚمِس رۄبن مال دیُت سُہ چھُ تَتھ خرٕچ کران. پانہٕ ؤنۍ مہٕ حظ کٔرِو حسد. وَمِن شَرِّ حاسِدٍ اِذَا حَسَد. اور حسد کَرُن چھُ یہوٗدَن ہِنٛز کٲم، مگر المیہ تہِ افسوس چھُ، آز چھِ موج کَران کورِ حسد، کوٗر کَران، نٔتیٖجہٕ درٛاو گَرٕ گٔے وٲران، گَرَن منٛز روو سکوٗن، احترام روو، شفقت روو، کَمہِ سۭتۍ؟ حسد کَرنہٕ سۭتۍ. اَمہِ پَتہٕ چھُ بیٛاکھ ذِمہٕ دٲری، بیٛاکھ اہم ذِمہٕ دٲری، یہِ نہٕ غٲبت آسکھ پانہٕ ؤنۍ کَران. یہِ چھُ خطرناک چیٖز وٕنکیٚس اکثر نۄشَن تہِ ہَشَن منٛز، ہَشہِ کَران نۄشَن، نۄشہِ کَران ہَشہِ، گٲنٛٹہٕ واتَن غٲبت، پوٗرٕ مجلِس غٲبتَس منٛز، اَمہِ پَتہٕ دَپان یہِ چھا غٲبت، مےٚ کَرے کَتھٕ زٕ ژور کَرے مےٚ، یہِ چھا غٲبت. ولا یکتب بعضکم بعضا، یِن پانہٕ ؤنۍ غٲبت کٔرِو، یحب احدکم یاکل لحم اخیه میتا فکرهتمو. یُس غٲبت چھُ کَران سُہ چھُ پَنٕنِس مٲمتِس بٲیِس سُنٛد ماز کھیٚوان. تُہۍ مٲنۍتو کانٛہہ اِنسان چھُ موٚمُت، اَتھ چھُ کانٛہہ ماز تُلان کھیٚوان، یہِ کوٗتاہ بوٚڑ گۄناہ چھُ؟ ہے کَتھ کَر حظ، یِتھُے گۄناہ چھُ غٲبت کَرٕنۍ. ہے گوٚبرا روس، یہِ چھا میون؟ ذِکرُکا اکھا اکھ مےٚ برا سٲری چھِ گوٚبُر مِم ذِکرُکا اکھا اکھ مِم ما یکرا، پَنٕنِس بٲے سٕنٛز سۄ کَتھ کَرٕنۍ یُس تٔمِس بُرٕ لَگہِ، یِن غٲبت کٔرِتھ. الغیبت اشد من الزنا، بدکٲری کھۄتہٕ چھُ غٲبت خطرناوان، بدکٲری کھۄتہٕ. اکثر چھِ نۄشہِ تہِ ہَشہِ أتھۍ خطرناک کامہِ سۭتۍ، اللہ ماشاء اللہ، ہُہ کَران غٲبت ییٚمِس، یہِ کَران غٲبت ییٚمِس. حضرت عایشہ صدیٖقہ سٲنۍ موج، سٲری پٔرِو، رضی اللہ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز عظیٖم خانٛدارٕنۍ، تٔمۍ وَنے اَکہِ دۄہ پَنٕنٮ۪ن سوکَن مُتعلِق، سوکَن گوٚو خانٛدار سٕنٛز بیٛاکھ خانٛدارٕنۍ، تٔمۍ وَنے صفیہ چھِ یِتھ کٔنۍ، نبی صلی اللہ علیہ وسلم فرموس لقد قلت بكلمتين، ژےٚ کَرے سۄ کَتھ، اگر سَمنٛدرَن منٛز ترٛاوو صاف سَمنٛدرَن منٛز یہِ کَتھ، تِم گژھن پٔلیٖد تہِ گنٛدٕ اَمہِ کَتھِ. تٔمۍ کَرے اِشارٕے یوت، اِشارٕ تہِ چھِ غٲبت. خبردار، زیوَن زیوَن کٔرِو رٲچھ، أچھَن کٔرِو رٲچھ، دِلَن کٔرِو رٲچھ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، اَتھ سٲرسٕے چھُ حِساب دیُن مَرنہٕ پَتہٕ اللہ تعالیٰ ہَس برونٛہہ. اَسہِ چھُ خۄش گژھان غٲبت، اَسہِ چھُ لَگان مَزٕ غٲبتَس، أسۍ چھِ بیٚکِس بوزناوان غٲبت، تٔمِس تھاوان رٲچھ، بیٚیِس تہِ بوزناوان چھِنہ، یہِ گژھِ تھاوُن یاد حظ، یُس حظ غٲبت چھُ بوزان مَزٕ تُلان، یہِ چھُنہٕ خٲر خاص، یہِ چھُ نۄشہِ ہِنٛز غٲبت تہِ بوزان، ہَشہِ ہِنٛز غٲبت تہِ بوزان، یہِ چھُ فَسٲدی آسان منٛز باغ. نۄشہِ تہِ پَزِ أمِس خبردار روزُن، ہَشہِ تہِ پَزِ کیٛاہ، سَمجھ چھا تۄہہِ یِوان؟ یُس نۄشہِ ہِنٛز کَتھ وَنہِ ہَشہِ، ہَشہِ ہِنٛز کَتھ وَنہِ نۄشہِ، یہِ کیٛاہ خٲر خاے گژھِ؟ غٲبتَس پَرہیز کَرو اِنشاء اللہ، اَتھ خطرناک عظیٖم جُرمَس کَرو پَرہیز. اگر غٲبت چھُ کَران کانٛہہ، اللہ تعالیٰ بَچٲیِن، یہِ پٔرۍتَن تہجُد تہِ، تہجُد پَرُن چھِ عظیٖم عبادت، مگر قیامتُک دۄہ گژھِ خٲلی، اللہ تعالیٰ کَرِ أمِس خٲلی جہنمَس منٛز، أمۍ سٕنٛز نیکی دی اللہ تعالیٰ، ییٚمِس عزت آسن وولمُت، غیبت آسن کٔرمٕژ، مال آسن کھیوٚمُت، خوٗن آسن کوٚرمُت، جاداد آسن کٲنٛسہِ کھیوٚمُت، وَراثت آسن کٲنٛسہِ کھیٚمٕژ، اللہ تعالیٰ دی أمۍ سٕنٛز نیکی کِمن دی، ییٚمِس کوٚرمُت آسن، عزت آسن وولمُت، یہِ گژھِ خٲلی، یہِ گژھِ جہنمَس منٛز، اللہ تعالیٰ بَچٲیِن. تہجُد پَرنُے یوت چھُنہٕ کٲفی، یہِ چھُ عظیٖم عمل. مےٚ چھِ واریاہ کورِ کَران سوال،
بچی کران سوال، خواتین کران سوال، تہجد کوتاہ مز ہو پڑھ، کوتاہ ہو پڑھ، الحمدللہ عظیم عمل، فرض نماز پچ سارے کھت بوڑ عمل، سارے کھت بوڑ عمل، ہت صبح صبح بانگ، مگر اکثر کم کران سوال غبت نس کت کن بچو، تہجد پرن نفل نماز نفل عبادت عظیم عمل رب یسی نش پرن، مگر غبت نش بچن فرض، پنن زیون رش پنن زیون رش امہ زیو ست گھن اکثر لوگ جہنمس مز، اللہ تعالیٰ بچن اگر تمو غلط استعمال آپ کورمت، ام پہ بیا سو گو حوصلہ افزائی، امت چن ماجن ہشن گزارش نصیحت یمن لکتن ازو کران حوصلہ افزائی، دہس دہس رات ڈاہ کران نوش پانس کم کران کران خدمت کران کران پچھ زمان یہ کیا رنمت یہ کیا کورمت یہ درے وال زن امی ورمت وال ات مز معمولی وشان نم نمت خوبی امس کیا کران مصر بنزن نم نمت خوبی اخ معمولی چیز وشان یہ کیا ہائی پیوت ام آسان بڑے بڑے حالن دیتمت فش کچھ دیتمت فش حال پیوت کیا دین مزی خرش نوزب اللہ یتھے کن ہشن تھی حوصلہ افزائی کر نوشن تہ پہ ہشن شکریہ کر مل مشکور ناس مشکور اللہ اس لکن کر شکریہ تم کور نا تہ کرا بہ لکٹ سوال جواب دیزو ساری کیاز ون اکس ماجہ ہند سن سوز دان بیس ماجہ میان ماجہ بیس کانگر سہ کانگر ہز آواز بوز یوتن یہ آواز گھس ام کھت وات لکٹ سوال کر بہ تہ یہ کس موج ہے پن موج اس پنہ کور کر حوصلہ افزائی کیا کم موج ہے اس کور کر ترقی برونٹ برونٹ پکہ محنت کر یہ کم سن ترقی یل ہش پن موج پن ماج کھت کن سات امس کسا حوصلہ افزائی پر کر مگر واریان ہشن چھ مزاج بنیومت دماغ بنیومت تم چھ صرف حوصلہ شکنی کران کہین کرن کہین کرن یت کیا فائدہ دوں یت کیا صرف شکایت زاگان کہین چھ ہچمت گس واپس کہین چھ کورمت یہ ہچن آن یہ رنزن آن امس کر حوصلہ افزائی یتھے کن ہشا شکریہ کران اکثر ہش دان اخ منٹ پانچ منٹ دہ منٹ یمن کنن مز مر اللہ تعالیٰ جہنمک ناگ حدیث من شام اس توب کر یتھے کن نوش دان ہشن پہ دان بہت یتھے کن پکا مے گئی کنن کت امس ون دہن منٹن کیا کورم سماعت سماعت کیا بوزم ام پہ اخری سہ گو کانا پوسی پتہ بیاکھ اہم چیز بیاکھ اہم چیز پانہ ون ازو دعا کران کیا ازو کران سری ونو دعا ازو پانہ ون کران حفاظتک دعا اللہ تعالیٰ پانہ ون ملنسارک دعا کوپریشنک دعا ماجہ کورس کن دعا کران کامیابی ہند دعا گرکی آبادی ہند دعا اس کرو ربس ون دعا اگر زور ملٹ گھن تر خطر دیزو معذرت ان شاء اللہ ربا یمو چانہ وت مزو دہن شہادت کر قبول تہذ قبر کر منور بیوہن کر حفاظت یتیمن کر حفاظت از تم مدد کرن توفیق از غریبن مدد کرن توفیق کمزورن لاچارن مدد کرن توفیق گس رب کرنو سارنے آباد رب کرنو سارنے آباد اللہ تعالیٰ کرنو دنیا تہ آباد آخرت تہ آباد اللہ تعالیٰ دینو سارنے اجر عظیم بہس بیس اک لٹ تہ تہ شکر گزار منظور صاحب شکر گزار اللہ تعالیٰ کرن من برکت یمو تہ پروگرامس من کن تہ رگ مدد کور تمن کرن اللہ تعالیٰ مدد والسلام علیکم ورحمۃ اللہ وبرکاتہ